یَتھ چھِ پٮ۪وان کینٛہہ سطرٕ پرنہِ تہِ اَمہِ ساتہٕ۔ تہٕ وۄنۍ کوٚر مےٚ کینٛہہ اکھ سطرہ۔ چار اقطاب کے ساتھ ملاقات۔ معزز قارئین، معتبر روایت سے یہ بات معلوم ہوتی ہے کہ 7 اور 8 سال کے درمیان یہ نورانی بچہ، یعنی علمدار کشمیر، یہ نورانی بچہ ایک گھنے جنگل میں ادھر ادھر گھوم رہا تھا۔ اچانک اس پر ایک وجدانی کیفیت طاری ہوئی اور اسی اضطراری حالت میں اس کے سامنے چار نورانی اشخاص نمودار ہوئے۔ جوں ہی اس نورانی بچے یعنی نند کی نظر ان نورانی اشخاص پر پڑی تو وہ فوراً ان کے سامنے نہایت ہی ادب و احترام کے ساتھ کھڑا ہوا۔ سلام و کلام کرنے کے بعد ان چاروں نورانی اشخاص نے اپنا تعارف کروایا۔ ان چاروں اشخاص کے اسمائے گرامی یوں ہے۔ امیُک معنی گوٚو، وُنہِ اوس 8-9 وُہرٕے حضرت علمدار کشمیر۔ تہٕ یہِ اوس امہِ ساتہٕ پھیران گرِ نٮ۪بر، تہٕ أمِس سمکھے ژور ؤلی۔ یہِ چھُنہٕ خواب، یہِ چھُ ظٲہِر۔ أمِس سمکھے ژور ؤلی۔ اکھ گوٚو تتھ منٛز حضرت شیخ فرید الدین گنج شکر رحمۃ اللہ تعالیٰ علیہ، بیٛاکھ گوٚو حضرت شاہ لال باز قلندر رحمۃ اللہ تعالیٰ علیہ، بیٛاکھ گوٚو حضرت بہاؤالدین زکریا رحمۃ اللہ علیہ، بیٛاکھ گوٚو حضرت سید جلال الدین بخاری رحمۃ اللہ علیہ، یُس زن جد چھُ، یہِ ہسا یہِ، حضرت جمال الدین بخاری، أمِس چھِ ونان جہان گشت۔ یِم ژور اولیاء سمکھے أمِس 8 وُہٕرۍ، 8 نَے، 8 وُہٕرۍ وٲنٛسہِ منٛز۔ پتہٕ ووٚنُس ژورو ژور طریٖقہٕ، تہِ چھُ ییٚمہِ اَندٕ لیکھِتھ یَتھ۔ ژورو ووٚنُس میون، حضرت شیخ فرید الدین گنج شکرن ووٚنُس، میون طریٖقہٕ کیٛاہ چھُ روٗدمُت؟ ہُمۍ ووٚنُس، میون طریٖقہٕ کیٛاہ چھُ روٗدمُت؟ ہُمۍ ووٚنُس، میون طریٖقہٕ کیٛاہ چھُ روٗدمُت؟ ییٚمۍ ووٚنُس، میون طریٖقہٕ کیٛاہ چھُ؟ پتہٕ ووٚنہوس، ژورو منٛز رَٹ سا ژٕ اکھ۔ دوٚپُکھ، سٲری ژۄنوَے تہِ ہیٚکہِ نہٕ یہِ۔ ژورو منٛز رَٹ سا ژٕ، کُہُنٛد طریٖقہٕ چھُے ژےٚ وُمبرِ استعمال کرُن؟ أمۍ دوٚپُکھ، بہٕ رَٹہٕ ژۄنوٕنی ہُنٛد۔ ژۄنوٕنی ہٕنٛدۍ طریٖقہٕ چھِ أمۍ رٔٹمٕتۍ۔ تۄہہِ آوا سمجھ بہٕ کیٛاہ وَنان؟ پرٛٮ۪تھ کٲنٛسہِ ولی کٲملَس چھُ آسان پَنُن پَنُن اندازے زندگی بسر کرنُک۔ یِمو ژورو ترٛوو پَنُن برٛونٛہہ کَنہِ، مےٚ کِتھ پٲٹھۍ چھِ زندگی گُزٲرمٕژ۔ ہُمۍ تہِ ترٛوو، یِم ژۄنوٕیو ترٛوو، پَتہٕ ووٚنُس، ژورو منٛز تُل سا ژٕ أکۍ سُنٛد نقشہِ قدم۔ أمۍ دوٚپُکھ، بہٕ تُلہٕ ژۄنوٕنی ہُنٛد۔ ژۄنوٕنی ہُنٛد بار چھُ أمۍ تُلمُت تہٕ سُہ چھُ ییٚمہِ اَندٕ لیکھِتھ۔ یِتھَے پٲٹھۍ وٕچھِو تُہۍ کم دٔلیٖل اَتھ منٛز، پَتہٕ یی اَتھ منٛز سٲنِس أمِس مٔتۍ سٕنٛز دٔلیٖل، حضرت بابا عبداللہ صٲب، یُس تَمہِ ساتہٕ تھاندار اوس، یُس تَمہِ ساتہٕ سوٗز، حضرت سلطان سکندر اوس بادشاہ کشمیٖرُک۔ سلطان سکندر کُس اوس؟ اکھ سکندر گوٚو سکندر اعظم، ییٚمِس تہِ اوس سکندر ناو۔ ییٚلہِ گۄپھِ منٛز زٕ بچہِ حضرت علمدار کشمیٖرن نظرِ رحمت سۭتۍ وٲصِلِ حق کٔرۍ، تہٕ پتہٕ گٔے تَمہِ ساتہٕ حالات خراب کشمیٖرس منٛز۔ دوٚپُکھ، ہے، یہِ کُس سا موت گوٚو، یہِ کُس سا کیٛاہ تام، تہٕ حالات گٔے، تہٕ جلوٗس ووت جلوٗس کِس صوٗرتس منٛز، یعنی وفدٕ کِس صوٗرتس منٛز گٔے بادشاہس برٛونٛہہ کنہِ یِہٕنٛز شکایت کرنہِ۔ یِم زن ظٲہری علماء ٲسۍ، تِمو تُل اتھ پٮ۪ٹھ شورٕ شر زبردست، یِم زن تٔمِس دُشمن ٲسۍ۔ تِمو دوٚپ بادشاہس، ژٕ یہِ سا فلٲنۍ جایہِ چھِ یِتھ پٲٹھۍ، تٔمۍ چھُ یِتھ پٲٹھۍ کوٚرمُت۔ اتھ منٛز روٗدۍ تٕہنٛدِ مالیُن، یُس سُہ مالیُن تُہُنٛد اوس، تٕہنٛدِ خاندارنہِ، یِم تہِ روٗدۍ اتھ سۭتۍ، قۄدرتی روزُن چھُ۔ دپان پتہٕ ہسا کوٚر سلطان سکندرن حُکم اسلام آباد کِس تھانس، تُہۍ أنِو سا یہِ رٔٹِتھ، پتہٕ أنۍزیون تُہۍ مےٚ نِش۔ تھانہٕ والیو کوٚر پننٮ۪ن سپاہن حُکم، تُہۍ یِیِو سا سٲری یوٚتتھ، تُہۍ ؤنِو سا أمِس کُس انہِ رٔٹِتھ تۄہہِ منٛز، کُس سپاہ گژھِ سُہ انہِ أمِس رٔٹِتھ۔ تہٕ ٲخری دوٚپُکھ تاج دیٖنس، تاج پیادس، تاج پیادس ووٚنُکھ، اگر یی تہٕ چانے سۭتۍ یی۔ کیٛازِ امہِ برٛونٛہہ اوس یِمو بوٗزمُت کہِ یہِ چھُنہٕ مانان کٲنٛسہِ۔ أمِس چھےٚ گونٛژھ ؤٹھِتھ یوٚتَن تام۔ تاج پیادس چھےٚ گونٛژھٕ، وٕنکیٚس چھِنہ اَڑٮ۪ن مِلٹری والٮ۪ن آسان، یورٕ چھےٚ ؤتھمٕژ یوٚتَن تام۔ أمۍ دوٚپُکھ، مےٚ گژھِ گۄڈٕ اکھ کَٹھ آسُن کھیوٚن۔ اکھ کَٹھ دِیِو مےٚ مٲرِتھ، سُہ کھٮ۪مہٕ بہٕ، اَدٕ اَنَن بہٕ سُہ۔ خٲر مورُکھ کَٹھ، پَتہٕ ما آسہِ أمی یوت کھیوٚمُت تہٕ دَپ، أمۍ کھیوٚو یا زیادَے پَہَن۔ یُتھ چھُ اوسمُت یہِ یٔڑل، یُتھ چھُ اوسمُت یہِ بہادُر۔ دَپان ییٚلہِ توٚتَن ووت تہٕ روبا پوبا کوٚرنَس گۄپھِ منٛزٕ نیرکھٕ کِنہٕ کِہیٖنۍ تہٕ ہُہ درٛاو۔ أمۍ ہیٚژ أمِس ژٔنٛڈ کَڑٕنۍ لورِ سۭتۍ، کیٛازِ یہِ چھُ پُلسہٕ وٲلۍ سٕنٛز کٲمٕے گۄڈٕ کَڑٕنۍ تھپیڑٕ نا۔ یُتھُے أمۍ ژٔنٛڈ ہیٚژ لورِ سۭتۍ کَڑٕنۍ، نوٚمَن گونٛژھَن بَنے شاہمار زٕ۔ بَس روٚٹہوس کَلہٕ، نٔر گٔے پَتھ کُن روٗزِتھ، پیوٚو پَتھر۔ بٲے سُہ گوٚو پتہٕ، درٛاو سُہ پتہٕ، پُلسکی وُلسکی گٔے مُشِک، پتہٕ پٔرِو تُہۍ اَمہِ ورٲے تہِ اَتھ منٛز، اَتھ چھِ وَنان کرشمۂ حیات۔ دوٚیِم ٲس فرمٲیش مےٚ واریاہ کالہٕ پٮ۪ٹھٕ، ییٚمۍ خالق بیگن کٔر، باقیو کٔر، سانیو وُترہیلکیو کٔر، ییٚمۍ اَمہٕ بیگن تہِ کٔر فرمٲیش، ژٕ لیکھ سا پننہِ خٲطرٕ کینٛہہ۔ چٲنۍ زندگی کِتھ پٲٹھۍ چھِ گُزریمٕژ وٕنیُک تام؟ مےٚ دوٚپ، بہٕ کیٛاہ لیکھٕ؟ بہٕ کُس ادیٖب چھُس، بہٕ کُس شٲعر چھُس، بہٕ کُس بوٚڑ مۄہنیو چھُس، بہٕ کیٛاہ لیکھٕ؟ اَتھ منٛز کٔر نۄمو لۄکٹیو تہِ مےٚ، دوٚپُکھ، ہے، نہ حظ، أسۍ تہِ حظ چھِ فرمٲیش کران، ژٕ لیکھ پننہِ خٲطرٕ کانٛہہ، یہِ ہسا یہِ کینٛہہ ورق زٕ ترٛےٚ، تاکہِ اَسہِ روزِ ہسٹری اَکھ۔ تَتھ منٛز چھُ ہُہ کہِ ہُہ محمد ابراہیم تہِ۔ دوٚپُن، تیٚلہِ وَن مے، بٕے لیکھٕ۔ یِمو دوٚپ، تیٚلہِ وَن۔ مےٚ دوٚپ، بہٕ کَتہِ وَنہٕ وۄنۍ، کۭتِس کالَس وَنہٕ بہٕ؟ تہٕ اَتھ چھُ ناو صدائے دردِ دل۔ یہِ چھِ مےٚ پنٕنۍ کِتاب۔ اکھ حصہٕ، حصۂ اول، دوٚیِم چھُ زیرِ قلم۔ یہِ چھُ اکھ حصہٕ، گۄڈٕنِچ یعنی بچپن میانہِ۔ صدائے دردِ دل معنی کیٛاہ گوٚو؟ دِلٕچ آواز، دِلٕچ آواز۔ تہٕ یتھ منٛز آسہِ میانہِ بے شعوٗری ہٕنٛز دٔلیٖل۔ اکھ سطرہ پرٕ بہٕ ییٚمہِ منٛز۔ معزز قارئین، آپ بخوبی جانتے ہیں کہ اس زمانے میں ہر جمعہ دوسری میٹنگ میں ہر بوائز میٹنگ ہوتی تھی، یعنی برونٛہہ آسہٕ سکوٗلن منٛز بوائز میٹنگ گژھان جمعہ دۄہ، رِس پتہٕ۔ اس میٹنگ میں تمام طلباء و طالبات ایک بڑے کمرے میں بیٹھ جاتے تھے۔ تمام اساتذہ صاحبان لڑکوں کے سامنے اپنی اپنی کرسیوں پر جلوہ افروز ہوتے تھے اور ان لڑکوں جن کو اس میٹنگ میں بولنے کے لیے پہلے ہی سکول کے مانیٹر یا جنرل سیکرٹری نے مطلع کیا ہوا ہوتا تھا۔ امہِ برونٛہہ اوس آسان کلاسٕکۍ مانیٹرن ووٚنمُت لڑکو 10 منٛز أکِس، پگاہ ہسا چھی ژےٚ پروگرام دیُن، سُہ اوس کران تتھ پٮ۪ٹھ تیٲری۔ مطلع کیا ہوا ہوتا تھا۔ اپنی اپنی باری پر ان لڑکوں کے نام پڑھ کر اساتذہ صاحبان اور ان تمام لڑکوں کے سامنے کھڑا ہونا ہوتا تھا۔ پتہٕ اوس جمعہ دۄہ سٲری ماسٹر بیٚہوان کُرسِیَن پٮ۪ٹھ، برونٛہہ کنہِ ٲسۍ آسان بچہِ، پتہٕ اوس أمِس لڑکس یِوان پرٛژھنہٕ یتھ مُتعلق تٔمِس ونُن آسہِ ہے، سُہ اوس پتہٕ ونان۔ تہٕ وۄنۍ ییٚلہِ میٲنۍ وٲرۍ ٲس آسان، ییٚلہِ مےٚ اوس مانیٹر ونان، پگاہ ہسا چھی ژےٚ یتھ پٮ۪ٹھ بولُن۔ ان لڑکوں کے نام اساتذہ صاحبان ان تمام لڑکوں کے سامنے کھڑا ہونا ہوتا تھا، یعنی سارنٕے برونٛہہ کنہِ اوس أمِس لڑکس کھڑا گژھُن تہٕ ونٕنۍ دٔلیٖل، اور اپنے اپنے دیے ہوئے عنوانات کے تحت مضامین کو پڑھنا ہوتا تھا۔ آپ کو ضرور اس بات پر ہنسی آئے گی، یہِ چھُس بہٕ ونان وۄنۍ تۄہہِ یِیو اسُن میٲنِس پٮ۪ٹھ۔ آپ کو، آپ کو گوٚو تُہۍ، آپ کو ضرور اس بات پر ہنسی آئے گی کہ جب کبھی مجھے اس میٹنگ میں بولنے کی باری ہوتی تھی تو میں اس دن سکول ہی نہیں آتا تھا۔ ییٚلہِ وۄنۍ مےٚ اوس وَنان مانیٹر کالے برٛٮ۪سوارِ دۄہ یا بۄدوارِ دۄہ، ژےٚ چھُے جمعہ دۄہ وَنُن، بہٕ اوسُس نہٕ جمعہ دۄہ گژھان۔ یہِ چھا مےٚ تعریٖف لیکھمٕتۍ کِنہٕ یہِ ما چھِ مےٚ تعریٖف لیکھمٕتۍ؟ یہِ گٔے کمزوری پَنٕنۍ۔ اَمہِ دۄہ اوسُس نہٕ بہٕ گژھٲنی۔ دوسرے دن مجھے اس طرح کی غیر حاضری پر سزا تو ضرور ملتی تھی، یعنی مےٚ اوس پٮ۪وان بیٚیہِ دۄہ پَتہٕ چوب بَٹوارِ دۄہ، ییٚلہِ اَکھ ٲس غٲر حٲضری ہٕنٛز چوب، بیٚیہِ ٲسۍ ہُم چوب زٕ ترٛےٚ ژَنٛجہِ ہُمہِ موٗجوٗب پٮ۪وان زیادٕ کہِ راتھ کیٛازِ اوسُکھ نہٕ ژٕ بوائز میٹنگ منٛز آمُت۔ مار پیٹ تو میں اس غیر حاضری کی وجہ سے کھاتا تھا، لیکن مار پیٹ کھانے کے باوجود بھی میں اپنی باری پر ضرور غیر حاضر۔ دپان مار پیٹ اوسُس بہٕ یعنی رٹان، چوب اوسُس بہٕ رٹان، مگر امہِ دۄہ اوسُس نہٕ یِوان کینٛہہ۔ میرے ساتھیو، اس کی وجہ میری ایک بہت بڑی کمزوری تھی، وہ یہ تھی کہ میں لڑکوں اور اساتذہ کے سامنے کوئی بھی بات بولنے سے شرماتا تھا۔ اتھ ہسا اوس وجہ یہِ کہِ بہٕ اوسُس نہٕ ہٮ۪کان کتھٕے کٔرِتھ تہن تھی۔ بہٕ اوسُس نہٕ وۄتھنہِ ہٮ۪کان روٗزتھٕے، بہٕ اوسُس منٛدچھان وۄستادس برونٛہہ کنہِ، بیٚیہِ لڑکن ہٕنٛدِ برونٛہہ کنہِ۔ حالانکہ ہائی اسکول میں بھی، جس کا ذکر میں بعد میں کروں گا، یہ شرم و حیا کی کمزوری برابر میرے ساتھ رہی۔ دپان یِژھ حالت ہسا روٗز مےٚ پرائمری سکوٗلس منٛز تہِ، یِتھۍ حالات روٗدۍ مےٚ ہائی سکوٗلس منٛز تہِ۔ پتہٕ چھنہٕ پتہ پتہٕ کیٛاہ دٔلیٖل گٔے مےٚ تہٕ یہِ ہسا یہِ، بہٕ چھُس وۄنۍ سارنٕے سۭتۍ کتھ کران، یہِ چھُم نہٕ لاعلاج پتہٕ پتہ کینٛہہ۔ نتہٕ چھِ اصلی حالت میٲنۍ، بہٕ چھُس بوائز میٹنگ دۄہ عمدن اوسمُت غٲر حٲضِر روزان۔ وجہ چھُ یہِ کہِ مےٚ تُلن تتہِ تہن تھی تھوٚد، بہٕ کیٛاہ ونہٕ تتہِ؟ مضموٗن اوس مےٚ یاد آسان، مگر بہران اوسُس نہٕ وننس کینٛہہ۔ تہٕ یتھ منٛز نیرن تۄہہِ واریاہ دٔلیٖلہٕ، حصے اولہٕ عجیٖب دٔلیٖلہٕ نیران، یِم زن بکار چھِ۔ یُس اکھ ویٖڈیو دیُت مےٚ اوترٕ گۄڈٕنیُک، تٔتھۍ چھِ فریفتہٕ گٔمٕتۍ خلق۔ اَڑیو ووٚن، أسۍ ہسا چھِ وَدان تَمہِ ساتہٕ ییٚلہِ أسۍ یہِ بوزان چھِ۔ یَتھ منٛز چھِ تہِ تہِ لیکھِتھ، باقٕے دٔلیٖل تہِ لیکھِتھ۔ مےٚ باسان، سانٮ۪ن بَچَن ہِنٛدِ خٲطرٕ روزِ یہِ اَکھ کارآمد چیٖز اَکھ، اَکھ یادگار چیٖز اَکھ۔ تِمَن لَگہِ حوصلہٕ ییٚمہِ سۭتۍ أسۍ کیٛاہ چھِ کَران اور اَسہِ کیٛاہ چھُ تیٚلہِ کَرُن، اَسہِ کۭژاہ سہوٗلیت چھےٚ میسر تہٕ یہِ ہسا یہِ، أسۍ کیٛاہ چھِ تِمَن سہوٗلیتَن ناجٲیِز فٲیدٕ تُلان۔ یہِ چھُ اِنشاءاللہ تِمَن فرمٲیش کرن والٮ۪ن ہٕنٛز، یہِ ہسا یہِ، تِہنٛدِس حُکمس تعمیٖل، یُس از شرمندۂ تعبیر گژھان چھُ ییٚتہِ۔